روزنا چھو کٲنٛسہِ ما وقتِ سحر۔ کانٛگرِ اوس یہِ نارُن۔ ٹاٹھا۔ ٹاٹھا، بہٕ نا واتہٕ نہٕ ٹاٹھا۔ بہٕ نا واتہٕ نہٕ۔ بہٕ چھُس کمزور۔ بہٕ چھُس کمزور، بہٕ نا کھیوٚنُے ژٕ ٹاٹھا۔ ہے، تۄہہِ چھُے نہٕ بہٕ نا کھیوٚنُے۔ ژےٚ کھوٚت لۄکٕٹ۔ کیٛاہ گوٚو باسان تٔمِس پٮ۪ٹھ شک؟ سحر کھیوٚو تٔمۍ۔ خبر پتہٕ کیٛاہ آسٮ۪س کوٚرمُت پٔتۍ کِنۍ۔ اچھا، وۄتھ ژٕ، ترٛاو ژٕ آرام، تھاو قرآن شریف۔ مےٚ لٔج بۄچھِ پانَس وٲے۔ خبر بَتہٕ ما چھُ ماجہِ تھوٚومُت۔ ہا، ییٚتہِ آبٕے۔ خبر یہِ موج کوٚت گٔمٕژ، أمۍ چھُ تھوٚومُت آبٕے یوت لٲگِتھ۔ ماجہِ چھُنَس تھوٚومُت ترٛاونَے، ییٚتہِ نہ چھُنہٕ مےٚ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ مےٚ لٔج بۄچھِ پانَس۔ اوہ، بۄچھا۔ وٲے، پوٗرٕ چھُ پھیران، وٲے۔ Oh no! ہے، مےٚ چھُ پوٗرٕ پھیران، وُنہِ بجے 3، بہٕ کَتہِ آسہٕ درس ہتن تام۔ اوہ، یہِ ماجہِ، أمِس اوس گاہ کار، أمِس چھُ بَتہٕ تہِ تھوٚومُت رَننَے۔ اوہ، وٲے، وٲے۔ ہے، مےٚ چھُ بۄچھِ، مےٚ چھُ گگر نژان وٕنکیٚنَس، وٲے۔ اوہ، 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 بہٕ دِمے نظرا بیٚیہِ ما آسہِ کُنہِ جایہِ کینٛہہ، ہے، بہٕ موٗدُس۔ بہٕ کھٮ۪مہٕ وۄنۍ کھنٛڈٕے وَنٛڈٕے ما آسہِ کینٛہہ اورٕ۔ اوہ، اوہ۔ ییٚتہِ چھِ ڈَبَے۔ وۄنۍ کیٛاہ کَرٕ بہٕ یَتھ؟ یہِ چھُنہٕ تھوٚومُت یِمو کینٛہہ۔ اوہ۔ یَتھ منٛز چھِ صرف ترٛیش، اَمہِ سۭتۍ لَگہِ مےٚ اَتھ شِشُر، یہِ کُس چیٚیہِ یہِ ترٛیش؟ Oh no! ہاے، ژوٚٹ اَتہِ ٲسمٕژ۔ پانہٕ کھیٚیہِ یِمَے ژۄچہِ۔ پانہٕ کھیوٚو یَتھ چھِ اَصٕل ٹٲٹھِس پٮ۪ٹھ تہِ نظر، اگر ٹوٹھ آو گۄڈٕ۔ یہِ کوٚت گوٚو؟ ہاں؟ بوٗٹھ چھُ یہِ کیٛاہ؟ مےٚ باسان سُہ چھُ زیرِ کِچنَس منٛز کھٮ۪وان۔ أمِس پٮ۪ٹھ چھا بروسہٕ، أمِس بَلاے پٮ۪ٹھ؟ اوس ہے یہِ کھٮ۪وان أنٛدرٕ کینٛہہ۔ یہِ ہۄچھ ژَجہِ گٔیا گنٛڈ۔ اگر یہِ نہ، ژٕ کیٛاہ چھُکھ کھٮ۪وان؟ ہاے، ہے، ژےٚ چھے ژوٚٹ مۄکلٲومٕژ۔ ہے، یہِ کیٛاہ چھُ گوٚمُت؟ یہِ ٲس ژوٚٹ پیٚمٕژ پَتھر، یہِ ٲس ژوٚٹ پیٚمٕژ پَتھر، یِہوٚے تُجِم۔ ہے، کیٛاہ پَتھر؟ یہِ چھِ نٮ۪صفہٕ مۄکلیمٕژ۔ یہِ ٲس۔ ہے، پٔزۍ پٲٹھۍ آسہِ ژےٚ وَنان، یہِ چھُ یہِ ڈَبہٕ۔ مےٚ نا اوس نہٕ پَتہ، ژےٚ بَتہٕ بٲٹۍ وٲٹِتھ سحرَس۔ وۄتھ، وٕنی، وۄتھ، وٕنی۔ ٹاٹھا، ہے، بہٕ ہسا روزدار، ہے، ٹاٹھا۔ ہے، کیٛاہ روزدار؟ یہِ ژوٚٹ ہے کھیٚیَتھ ژےٚ۔ یہِ ٲس برٛارِ کھٔمٕژ، مےٚ نا کھیٚیہِ۔ برٛارِ چھِ کیٛاہ ہیٖتھ وَنان؟ تہٕ ٹاٹھا، وۄنۍ دِ مےٚ ژوٚٹ بۄن کُن والنہٕ۔ ہے، ژٕ چھُکھ، وۄنۍ ما چھےٚ برٛارِ کھٔمٕژ؟ وۄنۍ ما چھےٚ برٛارِ کھٔمٕژ؟ ہے، کھٔچل اکھ کُٹھ۔ ٹاٹھا، یہِ چھا ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ژےٚ کھیٚیَتھ یِم ژۄچہِ؟ ہے، مےٚ ژےٚ روزدار چھُکھ۔ ہے، گگر ٲسۍ یِم یٔڈ منٛز آسان، تِمنٕے ترٛوو مےٚ یہِ پھل۔ تِم ٲسۍ کھٮ۪وان شوٹھس کرٛٮ۪ن ماز۔ تَوَے تِمنٕے باقٕے آسہٕ بہٕ روزدار، ژۄچہِ پانٛژھ ترٛایمَکھ پھل۔ باقٕے ہے، یہِ کیٛاہ بَلاے چھُکھ ژٕ وَنان؟ ژٕ کیٛاہ کَتھ یِم کَران؟ بہٕ چھُس روزدار، باقٕے۔ ہے، کیٛاہ روزدار چھُکھ؟ ژۄچہِ کھیٚیَکھ تہٕ بیٚیہِ چھُکھ روزدار؟ أنٛدرٕ ٲسۍ یِم گگر نَژان، تِمنٕے ترٛووُم پھل۔ کیٛاہ چھُکھ ژٕ وَنان؟ ہے، یہِ کیٛاہ سا پھل چھُکھ ژٕ وَنان؟ پَکھ، پَکھ تام یہِ روزدار۔ ژٕ لاگَتھ بہٕ مٔزوٗرِ۔ ژٕ لاگَتھ بہٕ، پَکھ، پَکھ، ژٕ نہ لاگَکھ مےٚ ییٚتہِ۔ پَکھ۔ یوٗت رَچھامَکھ ژٕ مےٚ تَلہٕ أمِس لۄکٹِس بٲیِس کُن وٕچھ۔ اَکھ چھِ اَسہِ وٕنہِ روز فرض، بیٚیہِ چھُ روزدار روزان، روزدار گوٚو دۄیہِ ترٛیٚیہِ لَٹہِ مےٚ سُنٛد سرَس۔ پَکھ، پَکھ، مگر ژےٚ تَرِ بہٕ آز فِکرِ، ژھٮ۪ٹراوُن کَتھ چھِ وَنان۔ روزان سۭتۍ کوٚرتھا ژےٚ یہِ؟ بہٕ چھُس روزدار، ٹاٹھا۔ ہے، کیٛاہ چھُکھ روزدار؟ اَدٕ، اَدٕ، ژٕ لاگَتھ بہٕ مٔزوٗرِ۔ روزدار چھِ آز۔ ژےٚ کٔرتھا روزان بے حرمتی؟ ہے، ٹاٹھا ووٚن مےٚ نا، بہٕ چھُس روزدار، ٹاٹھا۔ کیٛاہ روزدار چھُکھ؟ پانٛژھ ژۄچہِ واجَتھ نا ژےٚ سومچے۔ گگر ٲسۍ یِم یٔڈ منٛز۔ گگر ٲسۍ یٔڈ منٛز۔ کَڑ پَلو، بہٕ کَرٕ سرٛان ژےٚ۔ ہے، نا، ٹاٹھا، نا، کَڑ۔ نا۔ ہے، سرٛان کَرٕ نہٕ بہٕ۔ کَڑ پَلو۔ سرٛان کَرٕ نہٕ۔ کَڑ پَلو۔ سرٛان۔ ہے، کَڑ پَلو۔ ہے، سرٛان کَرٕ نہٕ۔ نہ، نہ، کَڑ پَلو۔ نہ، نہ، کَڑ پَلو۔ بہٕ چھُس روزدار۔ ہے، کُس روزدار؟ نقلی روزدار ہا چھُکھ۔ ہے، ٹاٹھا، ژۄچہِ ہا کھیٚیَتھ۔ ہے، ژٕ کَتہِ دِم نَستہِ کِنۍ یِم ژۄچہِ مےٚ؟ کَڑ، کَڑ، نہ، نہ، بہٕ بہٕ پھاڑٕ، ہے، بہٕ پھاڑٕ یِتھَے پٲٹھۍ۔ بہٕ پھاڑٕ یِتھَے پٲٹھۍ۔ لَگَتھ مٔزوٗرۍ، پَکھ، پَکھ، پَکھ۔ جلدی، جلدی، ہا، پوٚت مۄکلو۔ کران حظ چھِ حٲج صٲب، وۄنۍ کوٗتاہ کرو؟ ییٚتہِ ماہِ رمضان چلان چھُ۔ تُلِو جلدی، جلدی۔ اَدٕ حظ۔ السلام علیکم۔ وعلیکم السلام۔ وۄستاد، ٹھیٖک پٲٹھۍ چھِو سا؟ اَہَن سا، اَہَن سا۔ ہے، یہِ کیٛاہ، یہِ لٲگۍ تو نا کامہِ؟ اَہَن سا، اَہَن سا۔ اَہَن سا، کیٛازِ؟ تۄہہِ چھا ضوٚرَتھ یَتھ؟ اَہَن حظ، اَسہِ چھےٚ ضوٚرَتھ۔ آ، نیر، نیر۔ لٲگِو یہِ کَنہِ۔ خۄجہِ صٲب، کَرَکھ حظ ژٕ أمِس سۭتۍ کَتھ۔ خۄجہِ صٲبَس سۭتۍ کَتھ۔ خۄجہِ صٲبَس سۭتۍ۔ اَہَن حظ، اَہَن حظ۔ لٲگِو نہٕ تُہۍ کَنہِ۔ لٲگِو نہٕ تُہۍ کَنہِ۔ بہٕ گژھٕ حٲج صٲبَس نِش۔ فی الحال لٲگِو تُہۍ کَنہِ۔ اگر أمۍ ہُتُے کوٚرنو نا، سیٖدھے لَتھ اَپَس منٛز پٮ۪ٹھٕ چوب۔ چلو، ٹھیٖک۔ تُل سا ہے۔ تُل سا۔ ژےٚ چھےٚ جِجیٖر تہِ تھٲومٕژ اَتھ، ییٚتی کٲم۔ ییٚتی کٲم کرنس مزٕ تیٚلہِ۔ تۄہہِ چھوا جِجیٖر تہِ تھٲومٕژ تیٚلہِ؟ اَہَن سا۔ تیٚلہِ چٮ۪مو منٛزٕ منٛزٕ چٮ۪مو دۄہے تہِ۔ یِمو چھُ آرام ترٛوومُت۔ یَپٲرۍ حظ۔ السلام علیکم۔ وعلیکم السلام۔ جناب، چھِو حظ ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ صحت چھا ٹھیٖک؟ دُعا۔ مےٚ حظ اوس یہِ لٔڑکہٕ۔ اچھا۔ أمِس چھُ ناو اِشفاق۔ اِشفاق۔ آ، یہِ اَنے مےٚ یور حظ۔ مےٚ دوٚپ، یِمَن سۭتۍ کَرِ کٲم ییٚتہِ۔ اچھا، ہُہ لٔڑکہٕ؟ اَہَن حظ، ہُہ کیٛاہ۔ ٹھیٖک، ٹھیٖک۔ یہِ نہ حظ روزدارٕے روزان، باقٕے نہ حظ کینٛہہ، موٚزوٗرۍ ووٚزوٗرۍ کَرناوَن نہٕ بہٕ یہِ کینٛہہ۔ مےٚ دوٚپ، اَمہِ سۭتۍ لَبہِ ہدایت ہیوٗ، ییٚلہِ تھوڑا کٲم پیٚیَس کَرٕنۍ۔ صحیح۔ آ، أتی سُدرِ ہیوٗ۔ چرٕب والَس ییٚتی کٲم کَرِ نہٕ۔ اَہَن حظ، بیٚیہِ روزِ نہٕ روزدار، ہا؟ سُہ حظ گٔے مہربٲنی تُہٕنٛز۔ مہ ہےٚ پریشٲنی، مہ ہےٚ پریشٲنی، تھاوُن ییٚتی، أمِس والُن ییٚتی چرٕب، ہا؟ مہ ہےٚ ژٕ پریشٲنی۔ أمِس گژھِ یُتھ دَباو پیوٚن، یہِ گژھِ کَنٹِنیوٗ روزدار روزُن حظ۔ کینٛہہ چھُنہٕ پَرواے۔ اَدٕ حظ، موٚزوٗرۍ ہٕنٛز چھَنہٕ اَسہِ پریشٲنی کینٛہہ، اگر کَمٕے تہِ دِیِو نہ حظ أمِس، مگر یہِ کٔرۍنٲوزیون کٲم اَصٕل پٲٹھۍ۔ موٚزوٗرۍ ہٕنٛز مہ ہےٚ ژٕ پریشٲنی کینٛہہ، شامَس سوزَے 133 رۄپیہِ دَجہِ گٔنٛڈِتھ، مہ ہےٚ ژٕ تَمِچ پریشٲنی۔ ٹھیٖک حظ چھُ۔ اَدٕ حظ، بِہِو حظ رۄبَس حوالہٕ۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ وَل سا جلدی جلدی۔ تُل یارا۔ او۔ وَن سا ہے۔ وَن حظ۔ یہِ چھُ دولہِ کاک، کیٛاہ چھُو؟ اَہَن حظ۔ أمِس ہیٚزیو زیادٕ زیادٕ کٲم، أمِس گژھِ یہِ چرٕب وَسُن، یہِ مَژھو پٮ۪ٹھ گژھِ ماز وَسُن، ہا؟ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ أمِس ہیٚزیو زیادٕ زیادٕ کٲم، منٛزٕ دِیِو تُہۍ تھَپھ، یہِ چھُ روزدار، أمِس ہیٚزیو زیادٕ زیادٕ کٲم۔ ہے، مےٚ روزان ژٕ خۄش۔ بیٚیہِ چھُ اَمہِ پَتہٕ ہُم کَنہِ تہِ ڈالنہِ، ٹھیٖک چھا؟ ٹھیٖک حظ، ٹھیٖک حظ۔ شام تام گژھِ یہِ مۄکلُن۔ اَدٕ سا، بہٕ پَرو نٮ۪ماز تہٕ بہٕ نیرو۔ اَدٕ سا۔ بہٕ چَمے گۄڈٕ تَمٲکۍ دام ہیو۔ چیٚو جلدی، اَسہِ چھِ کَنہِ تہِ ڈالنہِ۔ ٹوٹھ وَنان، یہِ چھُ نقلی روزدَر۔ یہِ کیٛاہ میٛادَس منٛز چھا وَسان یہِ تَموکھ تہٕ دولہِ کھاو گژھٕ؟ بے روزدَر چھُس، اگر بہٕ تَموکھ چَمہٕ تہِ، بہٕ چھُس توتہِ روزدَر۔ بہٕ چھُس دُہ ترٛاوان سٲلِم واپسٕے، زَن چھُس بہٕ میٛادَس منٛز ترٛاوان۔ بہٕ آوُس ؤسِتھ ییٚمہِ کامہِ سۭتۍ۔ اوہ، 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 اوہ۔ شکدرو شاند روٗد نہٕ کُنہِ۔ آ، یہِ کیٛاہ مۄکلو، مۄکلو۔ کَنہِ تہِ چھا ڈالنہِ؟ ییٚکیٛاہ، ییٚکیٛاہ۔ وَلہ تیٚلہِ آو ڈالو تِمَے کَنہِ، پَتہٕ گژھِ ژیر۔ پَتہٕ گژھِ نہٕ آز ژیر۔ پَکھ یار تیز، پَکھ سا تیز۔ جلدی۔ حٲج صٲبا، پَکھ، بہٕ چھُس ڈَبٲری۔ یِمَے کَنہِ چھِ تُلنہِ۔ تُلہٕ یارا بَجہِ بَجہِ کَنہِ، رَٹو۔ ہے، بہٕ ہا چھُس روزدَر، بَجہِ بَجہِ کیٛاہ تُلہٕ بہٕ؟ بہٕ کیٛاہ دولہِ کھاو چھُس؟ بہٕ چھُس لۄکچہِ کَنہِ۔ نقلی روزدَر چھُس ژےٚ وٕنہِ تَموکھ، تَمے کیٛاہ نقلی روزدَر چھُس؟ سٲری چھِ وَنان نقلی روزدَر۔ دمدار پانو، او دم روٚٹتھو، کَنہِ سارنُک کیٛاہ غم روٚٹتھو۔ تۄہہِ اوٚنُس بہٕ وٲلِتھ۔ او یارا، اگر بیٚیہِ اَکہِ لَٹہِ ووٚنُتھ نا، ژٕ چھُکھ نقلی روزدَر، نقلی روزدَر چھُکھ، کَنہِ سۭتۍ پھاٹاوَے کَلہٕ، ترٛاوَتھ نہٕ کینٛہہ۔ ہے یارا، معٲفی، ہے، ژٕ چھُکھ روزدَر، ہے، ژٕ چھُکھ روزدَر یارا، ژٕ چھُکھ روزدَر۔ تَمے ساتہٕ ژَلہٕ بہٕ کَنہِ سۭتۍ۔ نہ، نہ، ژٕ چھُکھ روزدَر، ژٕ چھُکھ روزدَر۔ بایا، اَکھ کَتھا وَنے، ژھۄپہٕ کٔرِتھ تُل کَنہِ۔ یہِ وٲلہِ اِفطار ٹایمَس کَنہِ، أسۍ گژھو نہٕ پَتہٕ کیٛاہ؟ کُنہِ لایق۔ مےٚ تہِ حظ باسان، مےٚ تہِ باسان، أسۍ ہسا سارو کَنہِ۔ أسۍ ہسا سارو کَنہِ، أسۍ ہسا سارو کَنہِ۔ بایا، بجے کٔژ یا؟ ہے، بجے یا، بجے 6۔ 6؟ آ۔ ہے، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ بایا۔ وَن سا۔ بہٕ نیرو، مےٚ کٔرٕن یورٕ دگ۔ نیر، نیر خۄدایَس۔ بہٕ نیرٕ۔ أسۍ نیرو ییٚکیٛاہ۔ پَکھ تیز، أسۍ تہِ نیرو، أسۍ مۄکلاوو یِم کامہِ۔ جلدی کرو، ژیر ہا گوٚو۔ بایا، بیٛاکھ پھیرٕ ما کرو؟ ہے نا، نہ، وۄنۍ کرو اِفطار گرِ۔ چلو ٹھیٖک چھُ تیٚلہِ، پَکھ تُل پھیرن۔ اَتھ تہِ پٔٹراوو ہوٚتٕے۔ اَہَن، اَدٕ کیٛاہ۔